السلام علیکم ورحمت اللہ وبرکاتہ. میں نے بھائی بزرگو دوستو چوری وری چیت کلیس اس روٹس پیٹ اکت شروٹ یا اکت سات روٹ یت کیا چن چونٹ تت متعلق ونب نت ہائبرڈ پائبن زیرو مائن چونٹ کیا چن یت یت کیا دلیل گمچ سوی ونب یل تی یہ پورو بوزیو لاسٹس تا ٹھیک باسو شیر ازو کر تہد شیر کرنے سی واجہ تمس نش یم یہ قصر آس کرمس کلس یت من ثوری وری تعداد تہ سیمپل آس نمت کی ات سالم بڑ بار قصر گسان اخ زمیندار سند طرف بیاٹ گسان کنچی ہند طرف یہ کنچی ول سن قصر تہ ون بہ تو زمیندار سن قصر تہ ون بہ کیا چھ یت چونٹ یت چونٹ کلس وچ وز کیا دلش باغ ول سن کیا قصر چھ یت من باغ ول یس کس من قصر کرمس چھ تم چھ ترم تیز لاگت یم سیت یت گروت گمت چھ زیادہ ون تھی ٹھیک کس پٹ چھ ون یہ گو یوس وریو گروت اس یوس سوند کال پہ درمت اگر یہ لنڈ وچو یہ لگ بھگ ٹور فٹ ساڑ ترے فٹ اخ لنڈ زیٹ امی یہ ون اتھے کہ یہ سا تیوت یت لاگت دسمس کہ یت گومت گروت زیادہ یت چربی ون چربی گئی یت کلس زیادہ امہ چربی سی درو نی یت پھل کی بیچ بڑ بار قصر گمت یت کٹائی ہز یس کٹائی گمت یا بینڈنگ گمت بینڈنگ ہز قصر تو کٹائی ہز قصر سہ تہ ہاؤ بہ یت یل تھی لاٹس تم وچو تہ یہ پور سمجھ ون کس پہ چل یہ گروت گمت زیادہ یت یوریا کھاد تہ بند کریں گہ ترن بند یوریا کھاد تہ کریں بند یت پٹاش کھاد زیادہ تراؤن یت کالس یہ فروٹس پہ یہ پتہ ہوں وہ یت یوریا کھاد ترویت باقی ترویت بی گز اخ سوائل ٹیسٹ ضروری زمینس کرن تم سے لگن پتہ اگر یوریا زمینس من زیادہ آسی تیل تراو یوریا کھاد کم اگر پٹاش کم آسی پٹاش تراو زیادہ یا اگر پٹاش زیادہ آسی یا بورن کم آسی سہ ہو کم بڑتی کرت تیل سوائل ٹیسٹ کر تو ون کیا ونو کٹائی من تو بینڈنگ من کس فرق گمت وچھ بینڈنگ من کس گمت فرق ون یپر ہاؤ یہ اخت شہ روٹ اخت سات روٹ یا ٹرپل ون ات کنی بینڈنگ ات بینڈنگ کریں یم طریقے کی یم طریقے کی بینڈنگ کرم کیا کرم بینڈنگ یم طریقے کی بینڈنگ کرم یہ لنڈ بون واجمس بیت کرم سی بینڈنگ اس بن چی بینڈنگ کرم یہ غلطی چھ کرم زمیندار تکیاز یل بینڈنگ بون کران ام بون کرنے سے یہ اتن بنان یت کوب اس کوب بنان یہ یپر واٹر شوٹ نیران کھڑا کھڑا کی یم واٹر شوٹ وچو یم واٹر شوٹ سے کھڑا کھڑا نیران یل یہ واٹر شوٹ سے نیران یم واٹر شوٹ سے کھیوان سالم کیلشیم یت من کہیں بڑ بنان وچو یت لنگس چھا کم بڑ کہیں بڑ چھ یت تکیاز یت پہ بینڈ پی کرن ایم نائن اس ایم نائن اٹلی ہند انان تر پی اس پہ بینڈ کرن تکیاز سہ کل تل بالکل کمزور تمیک مول تر یہ بینڈ کران تک اثر گھن کی جنگلی یہ بینڈ کران اخت شیز تہ اخت ستس تہ یت کت پہ کرو بینڈ یہ ہاؤ بہ بینڈ کت پہ کرو گا وچو تھی یہ پور پتہ نو تھی باقی چیز یمک اس بینڈ کرن سہ بینڈ کرن خالی یہ ہن وچو یہ ہن نائنٹی ڈگری اگر نہ نائنٹی ڈگری تہ کم گھنہ شیت ڈگری کرن یا ستھ ڈگری کرن تکیاز یہ اخت شہ اخت سات روڈ مضبوط کل آت نی واٹر شوٹ کی یہ واٹر شوٹ یا درمی بیس بنے سالم بنے یت بڑ اس کر بروٹ کن گنڈ بروٹ کن گنڈ کرن کی گنڈ کرن کی یتن کرن گنڈ یاد تھو یتن ہو گنڈ کر ایم نائنس یتن ہو گنڈ کر اخت شہ روڈ اخت سات روڈ اگر یتن گنڈ کرو یہ گھنہ یہ ہن بینڈ یہ ہن روزی بینڈ یہ لوڈ بن سیود یہ غلطی کر بینڈ کٹائی ہز کس غلطی کران اس یہ کٹائی کران یت من کس غلطی کران بی ونو بہ اخت یہ بینڈس متعلق تھو پور یاد کت بینڈ گھس کرن یمن کلین اخت شہ روڈ اخت سات روڈ یہ گھس کرن بینڈنگ اگستس من اگستس من یل بینڈنگ کران وار تھو خیال اگستس من بینڈنگ پتہ رود پتہ پتہ گروت وسون آن پتہ یت نیران ہر کی پتہ تل زمین کمزور کیلشیم دون کم کیلشیم دون پتہ یت نیران ہر کی پتہ یت بڑ نیران اچھ کران جون جولائی یس من یہ بینڈنگ ات زمین جوش یت ہر نیران گو بینڈنگ گھس کرن اگستس من بی گھس زاجی لنج کریں مٹ لنج کریں کریں کی کٹائی وول کس غلطی کران کٹائی وول وچو کس غلطی کران کٹائی وول کران غلطی گڈنکی وری گھن لنڈ زیٹ وچ یپر ہاؤ تم یہ گیا گڈنکی وری لنڈ زیٹ یہ گئی ترے فٹ زیٹ لنڈ یل گڈنکی وری ڈائی فٹ ترے فٹ گئی زمیندارن دت زیادہ لاگت ات کران کم یہ کٹائی وول بروٹ کن دن ٹپ مثال اس پہ کت ام دت بروٹ کن یہ ٹپ
ییٚلے برونٛٹھ کَنہِ ترٛٮ۪ن فُٹَن پٮ۪ٹھ ٹِک ڈِپ دیُت ییٚلہِ یہِ کیلشیم چھُ کھسان چھُ رِوٲرٕس گژھان چھُ شینہِ اَنجن تام بَڑٕ کھالان یَپٲرۍ روزان خٲلی. وٕچھِو حظ یَپٲرۍ چھُ یہِ سٲلِم خٲلی, کٕہٕنۍ بَڑٕ چھُنہٕ یَتھ, یہِ تہِ چھُنہٕ یَتھ بَڑٕ مضبوٗط کینٛہہ, کٕہٕنۍ بَڑٕ چھُنہٕ یَتھ کینٛہہ, یَتھ چھُ برونٛٹھ ٹَک دیُتمُت. اگر تَمہِ ساتہٕ یَتھ ٹَک آسہِ ہا ییٚتٮ۪ن دیُتمُت سیوٚد کَٹ کہِ ییٚتھَس آسہِ ہا دیُتمُت سیوٚد کَٹہٕ ہَن آسہِ ہا ییٚتٮ۪ن دِژمٕژ, یَتھ فُٹَس منٛز بَنہِ ہَن بَڑٕ, پَتہٕ پَکنایہِ ہا بیٚیہِ ؤری شانٛجہِ برونٛٹھ, بیٚیہِ ؤری شانٛجہِ برونٛٹھ, بیٚیہِ ؤری شانٛجہِ برونٛٹھ. اگر أمِس ژور فُٹ تہِ یہِ لٔنٛڈ آسہِ ہا نِنۍ, ترٛےٚ فُٹ تہِ لٔنٛڈ نِنۍ, بَڑٕ بَنان بَنان نیرِ ہا یہِ لٔنٛڈ. کَٹایہِ وول چھُ یہِ غلطی کَران. گوٚو کَٹایہِ وٲلۍ سٕنٛز چھِ اَکھ غلطی, بیٛاکھ غلطی چھِ بٮ۪نٛڈ کَرَن وٲلۍ سٕنٛز. بٮ۪نٛڈ کَرو یِتھ پٲٹھۍ M9 یِتھ پٲٹھۍ کَرو نہٕ اَکھ ہَتھ شےٚ یا اَکھ ہَتھ سَتھ فُٹَس کینٛہہ, ییٚمہِ طٔریٖقہٕ کَرو بٮ۪نٛڈ ییٖژ ہَن کَرو بٮ۪نٛڈ ہیوٚرُے پَہَن, تہٕ گوٚو بٮ۪نٛڈ وٲلۍ سُنٛد. ترٛیٚیِم کیٛاہ کَرو, لاگَتھ دِمو تِژٕے ہاں لاگَتھ ییٖژ ہَن یہِ شُبہِ, لاگَتھ دِمو نہٕ تیٖژ زیادٕ کینٛہہ ییٖژ یَتھ گٔمٕژ چھِ, تَمہِ سۭتۍ چھِ چربی گژھان باغَس. اگر تۄہہِ ویٖڈیو پَسنٛد آسِوٕ یِوان شِیر ٲسۍزیو کَران. باقٕے وَسلام.